پاسِ حسنین ٹاٹھِن دِیو از مےٚ خوٲبی۔ پاسِ حسنین ٹاٹھِن دِیو از مےٚ خوٲبی۔ چھم سنیمٕژ ماے دِلس۔ ہا بہٕ وٕچھِ روز چونُے وۄنۍ مدیٖنس۔ تس بلالس پان آدو ژےٚ خریدٲری کٔرٕتھ۔ تس بلالس پان آدو ژےٚ خریدٲری کٔرٕتھ۔ چھُس بہٕ پیاران سۄے اُمید چھےٚ مٔلۍ مےٚ پانے ہٮ۪تھ۔ چھُس بہٕ پیاران سۄے اُمید چھےٚ مٔلۍ مےٚ پانے۔ ہا بہٕ وٕچھِ ہا روز چونُے وۄنۍ مدیٖنس۔ واے میانہِ نبیا، ہا بہٕ وٕچھِ ہا روز چونُے وۄنۍ مدیٖنس۔ چھم سنیمٕژ ماے دِلسٕے واے۔ چھُس بہٕ لایان لولہٕ آلو از مےٚ لالو بوزتم۔ چھُس بہٕ لایان لولہٕ آلو از مےٚ لالو۔ بہٕ کرٕ ژٕ منظوٗر یہِ لول میون وۄنۍ مدیٖنس۔ واے کر ژٕ منظوٗر یہِ لول میون وۄنۍ مدیٖنس۔ ہا بہٕ وٕچھِ ہا روز چونُے وۄنۍ مدیٖنس۔ ہا بہٕ وٕچھِ ہا روز چونُے وۄنۍ مدیٖنس۔ چھُم مےٚ تھاو محشر لول نعمت بانہِ بری بہٕ چانہِ مَکھ۔ چھُم مےٚ تھاومُت لول نعمت بانہِ بری بہٕ۔ چھُم مےٚ تھوٚومُت لول نعمت بانہِ بری بہٕ چانہِ۔ شوٗب یی ہٮ۪م چانہِ یِنہٕ سۭتۍ پنٕنۍ دہانٕے ختمو۔ شوٗب یی ہٮ۪م چانہِ چانہِ یِنس۔ یا رسول اللہ، شوٗب مےٚ یی چانہِ یِنس۔ پانے دہان ختم چھم سنیمت۔ واے نبیو، واے نبیو، واے نبیو۔ آے واے نبیو، واے نبی، از مےٚ نبیو، ہا بہٕ وٕچھِ ہا روضٕ چونُے وۄنۍ مدیٖنہٕ۔ سرفرازس انتظار، دل قرار از ولو۔ سرفرازس انتظار، دل قرار از ولو۔ گاش انتم آش چھم چٲنۍ، یا رسول اللہ، گاش مےٚ انتم آش چھم چٲنۍ۔ از مےٚ دیٖدار دیُت، گاش مےٚ انتم آش چھم چٲنۍ۔ از مےٚ دیٖدار چھم سنیمٕژ ماے دِلسٕے۔ واے ہا بہٕ وٕچھِ ہا روضٕ چونُے، ہا بہٕ وٕچھِ ہا روضٕ چونُے وۄنۍ مدیٖنس، از مدیٖنس، وُنہِ مدیٖنس نہٕ تمو۔ یا اللہ، از تھاو سٲنۍ عرضی قبوٗل، از تھاو سٲنۍ منٛگ منٛگ کرٕنۍ قبوٗل۔ یا اللہ، کۭتیاہ عاشق، کۭتیاہ مومن بلٲیتھکھ ژےٚ تتھ دربارس اندر۔ یا اللہ، أسۍ تہِ چھے اُمید، یا اللہ، أسۍ تہِ چھے بڑ اُمید، أسۍ تہِ کرہاو دیٖدارِ روضۂ انور جناب محمد صلی اللہ۔ أسۍ تہِ کرہاو حج بیت اللہ، أسۍ تہِ کرہاو مدینہ پاکٕچ زیارت، أسۍ تہِ کرہاو مکہ معظمٕچ زیارت۔ یا اللہ، مگر أسۍ چھِنہٕ تیوٗتاہ استطاعت، اَسہِ چھُنہٕ تیوٗتاہ طاقت، اَسہِ چھُنہٕ تیوٗتاہ زر۔ یا اللہ، ژٕ چھُکھ غفور رحیم۔ یا اللہ، ژٕ چھُکھ نابوٗدس بوٗد کران۔ یا اللہ، کیٛاہ کمی گژھِ چانٮ۪ن خزانن؟ یا اللہ، ژٕ چھُکھ فضل کرن وول۔ یا اللہ، ژٕے چھُکھ مدد کرن وول۔ یا اللہ، أسۍ چھِ بے سر و سامان، ژٕے چھُکھ اَسہِ سایہِ کرن وول۔ یا اللہ، أسۍ چھِ نہٕ کانٛہہ زر، أسۍ چھِ نہٕ کانٛہہ طاقت، ژٕے چھُکھ طاقت عطا کرن وول۔ یا اللہ، اَسہِ تہِ بُلاو ژٕ تتھ دربارس منٛز۔ اَسہِ تہِ کرناو مکہ معظمٕچ زیارت، اَسہِ تہِ کرناو کعبہ شریفٕچ زیارت، اَسہِ تہِ کرناو مرنہٕ برونٛہہ روضہ انورٕچ زیارت۔ یا اللہ، أسۍ تہِ وٕچھاو مرنہٕ برونٛہہ سُہ جنت، یُس جنت قرار دیُت جناب محمد رسول اللہ۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی، کورِ مالٮ۪ن کر بخت بیدار، عیال بارن کر پنٕنۍ یٲری۔ یا اللہ، مسکیٖنن تہٕ لاچارن کر پنٕنۍ یٲری۔ یا اللہ، ییٚتہِ چھے أتۍ أتۍ اکھ لۄکٕٹ کوٗر گُزریمٕژ۔ یا اللہ، تٔمِس کر مغفرت۔ یا اللہ، تٔمِس کر بٔڑ مغفرت۔ یا اللہ، کرُس قبر پُرنوٗر، ولُن پننہِ رحمت سۭتۍ، مشرف کٔرزٮ۪ن بدیدار خود، مشرف کٔرزٮ۪ن بدیدار محمد رسول اللہ۔ یا اللہ، یِم تہِ خطا گٔمٕتۍ آسنس، یِم تہِ سہو خطا گٔمٕتۍ آسنس، یا اللہ، تِمن کرُس معاف۔ یا اللہ، تہنٛدٮ۪ن اَترٮ۪ن کٔرۍزِ درگُزر۔ یا اللہ، قبرِ ہُنٛد منزل کٔرۍزِ سہل تہٕ آسان۔ قیامتُک منزل کٔرۍزِ سہل تہٕ آسان۔ یا اللہ، یِم تہِ سٲنۍ اموات ارواح یِم دُنیا درٛامٕتۍ، تمامن کر مغفرت۔ سانٮ۪ن آباء اجدادن کر مغفرت۔ یا اللہ، سانٮ۪ن آباء اجدادن کر مغفرت۔ یا اللہ، یۄس یہِ نو گُذشتہ یِم دُنیا درٛاے، یا اللہ، تہنٛدٮ۪ن باقٕے گرِکٮ۪ن کر صبر و تحمل عطا۔ یا اللہ، تہنٛدِس مٲلِس ماجہِ کر صبر و تحمل عطا۔ یا اللہ، صبر و تحمل کرُکھ عطا۔ آمین۔ وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. معزز۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرِو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، سۭتۍ سۭتۍ کٔرِو اَسہِ فیس بُکس تہٕ انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے شُکریہ۔ السلام علیکم۔